وۄنۍ ما چھُ روضہ انوریس کُن کمبر کرُن حرام؟ دٔپِتھ گوٚو، صحابہٕ چھِنہٕ پٔتۍ پٔتۍ ٲسمٕتۍ نیران، مےٚ چھُ یِتھَے پٲٹھۍ تگان وَنُن۔ اَتھ پٮ۪ٹھ مےٚ کوتاہ تکلیٖف واتہِ تہٕ وٲتِن۔ ییٚلہِ لیوٚکھمُت آسہِ میٲنِس مُقدرس پروردگارن، اور میں خوشی خوشی یہ تکلیف انشاءاللہ تسلیم کروں گا، برداشت کروں گا۔ دٔپِتھ گوٚو، اگر یہِ دلیٖل صحیح آسہِ ہے، روضہ انوریس پٮ۪ٹھ از تہِ واریاہ یہِ ناشٲیِستہٕ حرکت کران، پٔتۍ پٔتۍ نیران، یہِ نہٕ کران برداشت پنٕنۍ شانہٕ روضہ انوریس کُن کرُن۔ یہِ ادب ہیٚچھنایہِ ہن تیٚلہِ حیاتِ طیبہ ہس اندر صحابن حضرت پیغمبر اکرم صلی اللہ علیہ وسلم۔ یہِ چھُ محبت مگر جعلی، یہِ چھُ محبت مگر نقلی، یہِ چھُ محبت مگر فیک، یہِ چھُ محبت مگر غیر شرعی، یہِ چھُ محبت مگر عقیدہ کمزور آسنُک، یہِ چھُ محبت مگر سبب کمزور آسنُک، عقیدٕ کمزور آسنُک، یہِ چھُ محبت مگر کمزور اعتقاد آسنُک۔ اللهم اهدنا واهد أولادنا، اللهم آنس وحشتنا في قبورنا، اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. الحمدللہ، تمام قسمٕکۍ تعریف، حمد و تعریف، حمد و ثنا، شکر و سپاس، بزرگی تہٕ برتری اللہ تعالیٰ علیہم اجمعین، رحمت خاص بینک رب العالمین سٕنٛدِ طرفہٕ، تابعینن، تابع تابعین عظامن، بزرگان دینن، علماء ربانین، سانٮ۪ن ارواحن، اقاربن سان، تعلق دارن سان، یِم یِم کائنات منٛز درٛایہِ وٕنکٮ۪ن کِس دمس تام۔ پروردگار کریم تِم سٲری کرُکھ پننہِ رحمت تہٕ مغفرت سۭتۍ مالا مال۔ بحیثیت مسلمان، بحیثیت اہل سنت والجماعتٕکۍ دعویٰ کرن وٲلۍ أسۍ مسلمان، الحمدللہ، یہِ چھِ أسۍ لُکن باوان۔ ہنا چھِ اتھ پٮ۪ٹھ عمل أسۍ کمٕے کران۔ اگر ہسا دُنیاہس اندر اختلاف یژھان چھِ أسۍ دوٗر کرُن، تیٚلہِ چھُ اَسہِ پتھ کھسُن۔ دُنیٲیی ترقی خٲطرٕ چھُ اَسہِ پکُن برونٛٹھ، مگر شرعی ترقی خٲطرٕ، شریعتٕچ ترقی کرنہٕ خٲطرٕ چھُ اَسہِ کھسُن پتھ۔ ییٚلہِ أسۍ پتھ گژھو، یوٗتاہ أسۍ خیر القرونس نزدیٖک گژھو، اَسہِ یِن لبنہٕ اختلاف تہٕ لڑایہِ کم۔ یوٗتاہ أسۍ خیر القرون نِش دوٗرو، صحابن ہٕنٛدِ اسوہ حسنہ نِش دوٗرو، اَسہِ ییٚلہِ پانسٕے ذہنس تضاد گژھِ، اَسہِ یی پتہٕ قرآن کٮ۪ن لفظن منٛز تہِ تضادٕے اَتھِ۔ اور داغدار چھِنہٕ أسۍ بناوان سۄ زندگی مبارک، یتھ متعلق قرآنن ووٚن، "لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔" أسۍ کیازِ چھِ باتوں باتوں میں ونان علماء کرام؟ یہِ چھِ أسۍ خیر القرون نِش دوٗرِ آمٕتۍ۔ أسۍ چھِ سیرت طیبہ نِش، اسوہ صحابہ نِش دوٗریمٕتۍ۔ کوئی مسئلہ ایسا نہیں ہے ییٚمیُک نہٕ حل پیغمبر اکرم صلی اللہ علیہ وسلم ہاو پننہِ زندگی مبارکسٕے منٛز بٲیِتھ تھوو۔ گِنٛدنٕکۍ مسلہٕ تام۔ حضرت انس ابن مالک کرن بیان رضی اللہ تعالیٰ عنہ، دپان، أن رجلا من أهل البادية كان اسمه زاهرة۔ انس بن مالک چھُ راوی حدیث رضی اللہ تعالیٰ۔ یعنی روزمرہ معاملہٕ چھُ یہِ، مگر کوتاہ بوٚڑ نچوڑ چھُ اتھ حدیثس منٛز اُمت خٲطرٕ۔ انس بن مالک کران بیان، دپان، دیہاتُک اکھ نفرا اوس یِوان، دیہاتُک اکھ نفرا اوس یِوان، گامُک نفرا اکھ، پہاڑن منٛز روزن وول نفرا اکھ اوس یِوان۔ كان اسمه زاهرة۔ أمِس اوس ظاہر ناو، أمِس دیہٲتِس۔ وكان يهدي إلى النبي صلى الله عليه وسلم من البادية۔ سُہ اوس یِوان پیغمبر اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس خدمتس منٛز دیہاتہٕ پٮ۪ٹھٕ، مگر گامہٕ پٮ۪ٹھٕ، دیہات پٮ۪ٹھٕ اوس کینٛژھا تحفہٕ انان سۭتۍ حضرت پیغمبر اکرم صلی اللہ علیہ وسلمن۔ صحیح حدیثٕکۍ الفاظ۔ امام ترمذیَن أنۍمٕتۍ صحیح الفاظ۔ فيجهزه النبي إذا أراد أن يخرج، فقال النبي۔ تمہِ پتہٕ ییٚلہِ دربارِ اقدسس منٛز بیہنہٕ پتہٕ یہِ نفر، دیہاتُک نفر واپس نیرنہٕ خٲطرٕ اوس ارادٕ کران، حضرت پیغمبر کریم صلی اللہ علیہ وسلم تہِ ٲسۍ أمِس پننہِ طرفہٕ کینٛژھا تحفن تہٕ ہدیتن دِوان، تحفہٕ دِوان۔ امہِ پتہٕ ٲسِس فرماوان، فقال النبي صلى الله عليه وسلم، إن زاهرا بادينا ونحن حاضره۔ مجلس منٛز یِنہٕ والیو صحابو، یہِ دیہاتی ییٚمۍ سُنٛد ناو ظاہر، یہِ چھُ سون دیہاتی، أسۍ چھِ أمۍ سٕنٛدۍ شہری۔ یہِ چھُ اَسہِ دیہاتی، أسۍ چھِ أمۍ سٕنٛدۍ شہری۔ وكان رسول الله صلى الله عليه وسلم يحبه۔ خبر کٲنٛسہِ ما گژھِ دِلس گراے، تیٚلہِ ما چھُ شہری تہٕ گامس پٮ۪ٹھ فٲصلہٕ ایمان، تیٚلہِ ما چھُ شہرٕ کِس تہٕ گامہٕ کِس لفظس پٮ۪ٹھ حقُک تہٕ باطلُک فٲصلہٕ۔ شریعتن کوٚر یہِ کنسپٹ تصور ختم۔ راوی فرمان، وكان رسول الله صلى الله عليه وسلم يحبه۔ واریاہ زیادٕ محبت اوس أمِس دیہٲتِس کران، أمِس سۭتۍ اوس واریاہ زیادٕ لگاو، أمِس سۭتۍ اوس واریاہ زیادٕ محبت حضرت پیغمبر کریمن صلی اللہ علیہ وسلمن، جبکہ وكان رجلا دميما، جبکہ یہِ دیہاتی نفر یِنہٕ وول اوس قدرتی طور عجیب شکلہِ ہُنٛد، قدرتی طور کمزور ژمہِ ہُنٛد، یہِ اوس قدرتی طور، یہِ اوس نیچرلی، أمۍ سٕنٛز بناوٹ ٲس، أمۍ سٕنٛز شکل صورت ٲس کمزور ژمہِ ہٕنٛز۔ فأتاه النبي يوما۔ اکہِ دۄہ۔ فأتاه النبي يوما وهو يبيع متاعه۔ راوی کرن بیان، اکھ دۄہ گوٚو پیغمبر اکرم صلی اللہ علیہ وسلم درٛاے، آیہِ أمِس نِش اکہِ دۄہ۔ یِمو وُچھ یہِ دیہٲتۍ کیٛاہ تام سامان کٕنان، یہِ وُچھُکھ جٲیز تجارت کران، یہِ وُچھُکھ کیٛاہ تام چیٖز فروخت کران، یہِ وُچھُکھ کیٛاہ تام سامان فروخت کران۔ واختزنه من خلفه وهو لا يبصر۔ کمرٕکۍ سایڈٕ آیس پیغمبر اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ تُلُکھ پنُن دستہِ مبارک، أمِس دیہٲتِس تھووُکھ یِتھ پٲٹھۍ أچھن پٮ۪ٹھ، پانہٕ روٗدِس کمرٕ سایڈٕ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ ما چھِ روضے انوریس کُن کمبر کرُن حرام؟ دٔپِتھ گوٚو، صحابہٕ چھِنہٕ پٔتۍ پٔتۍ ٲسمٕتۍ نیران، مےٚ چھِ یِتھَے پٲٹھۍ تگان وَنُن۔ اَتھ پٮ۪ٹھ مےٚ کوتاہ تکلیف واتہِ تہٕ وٲتِن، ییٚلہِ لیوٚکھمُت آسہِ میٲنِس مقدرس پروردگارن، اور میں خوشی خوشی یہ تکلیف انشاءاللہ تسلیم کروں گا، برداشت کروں گا۔ دٔپِتھ گوٚو، اگر یہِ دلیل صحیح آسہِ ہے، روضے انورس پٮ۪ٹھ از تہِ واریاہ یہِ ناشایستہٕ حرکت کران، پٔتۍ پٔتۍ نیران، یہِ نہٕ کران برداشت پنٕنۍ شانہٕ روضے انورس کُن کرُن۔ یہِ ادب ہیٚچھنایہِ ہن تیٚلہِ حیاتِ طیبہ اندر صحابن حضرت پیغمبر اکرم صلی اللہ علیہ وسلم۔ یہِ چھُ محبت مگر جعلی، یہِ چھُ محبت مگر نقلی، یہِ چھُ محبت مگر فیک، یہِ چھُ محبت مگر غیر شرعی، یہِ چھُ محبت مگر عقیدے کمزور آسنُک، یہِ چھُ محبت مگر سبب کمزور آسنُک، عقیدٕ کمزور آسنُک، یہِ چھُ محبت مگر کمزور اعتقاد آسنُک۔ والراوی فرماوان، "واختزنه من خلفه وهو لا يبصر"۔ نبی اکرم صلی اللہ علیہ وسلم آے أمِس دیہاتی ظاہر ناوٕ کِس، أمۍ پتہٕ تھووس پنُن دستہِ مبارک۔ یِتھ پٲٹھۍ أسۍ چھِ اکھ أکِس کُنہِ ساتہٕ باسہِ کھیل تماشہٕ گِنٛدنہٕ خٲطرٕ کران، اتھٕ تھووس أچھن پٮ۪ٹھ تاکہِ لا یبصرہ، تاکہِ یہِ گژھِ نہٕ وٕچھُن مےٚ کُس آو أچھن پٮ۪ٹھ اتھٕ تھاونہِ۔ راوی فرمان، امہِ پتہٕ روٚٹُکھ ہنا پانس سۭتۍ، تاکہِ یِتھ پٲٹھۍ ہیٚکہِ نہٕ یہِ پھیٖرِتھ کینٛہہ، یہِ وٕچھِ نہٕ مےٚ کُس چھُ شانہٕ سایڈٕ پنُن اتھٕ أچھن پٮ۪ٹھ تھٲیِتھ۔ امہِ پتہٕ فرموو أمۍ صاحبن ظاہر ناوٕکۍ دیہٲتۍ، دوٚپُن، "من؟" فقال، "من هذا؟" ہے، کُس سا چھُ میانہِ أچھ بنٛد کرن وول؟ اما کُس چھُ مےٚ أچھن پٮ۪ٹھ اتھٕ تھاون وول؟ ارسلنی فالتفت۔ مےٚ أچھن پٮ۪ٹھ اتھٕ تھاون والیا، مےٚ تراو یلہٕ۔ مےٚ أچھن پٮ۪ٹھ اتھٕ تھاون والیا، مےٚ تراو یلہٕ۔ مےٚ کر پننہِ اتھٕ تلہٕ آزاد۔ حالانکہ یہِ ما چھُ تیُتھ کانٛہہ خطرناک مسلہٕ، یس نبیَس نِش یہِ گِنٛدُن تہِ ثٲبت آسہِ؟ تس نبیَس نِش کرِکھا ژٕ تِہنٛدِس مقدس سنتس متعلق بنایکھا ژٕ یہِ اختلاف شدہ عوامس منٛز؟ کیازِ چھُکھ پنٕنۍ ذات ٹٲٹھ تھٲیِتھ نبی سٕنٛدٮ۪ن سنتن برملا پٲٹھۍ دپان، یہ بھی اختلافی، وہ بھی اختلافی، وہ بھی اختلافی، تاکہِ نبی سٕنٛدٮ۪ن یِمن سنتن میلہِ کم مقام، کم مرتبہ؟ کُس جواب دِکھ رۄبِ کائناتس؟ حالانکہ چھوٹا مسئلہ ہے یہ، چھوٹا مسئلہ ہے یہ۔ أچھن پٮ۪ٹھ یتھ أسۍ اوٚن چھُپٕرۍ ٲسۍ ونان، أتی اوس پتھ کالہِ تیٚلہِ پتھ کُن یِوان، دوس اوس دوستس سمکھان، یہِ اوس أمِس أچھن پٮ۪ٹھ اتھٕ تھاوان، پتہٕ اوس بیٚکِس اتھِ ونناوان، کر سا پہچان کُس چھُ یہِ۔ راوی فرمان، فعرف النبی صلی اللہ علیہ وسلم فجعل، فعرف النبی صلی اللہ علیہ وسلم فجعل لا يعلو ما ألصق ظهره بصدر النبي۔ راوی فرماوان، أمۍ ظاہر ناوٕکۍ شخصن تُلۍ پنٕنۍ اتھٕ، امہِ پتہٕ چھُ ییٚمہِ آیہِ دستہِ مبارک ساران، امہِ پتہٕ چھُ ییٚمہِ آیہِ دستہِ مبارک ساران، پچھونُن یہِ چھُ کائناتُک نبی محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی فرماوان، امہِ پتہٕ دیُتُن پننِس جسمس ہنا زیادے پہن پتھ کُن دکہٕ، تاکہِ میون کمر گژھِ سورُے شکمہِ مبارکہٕ پٮ۪ٹھٕ سیٖنے مبارکس سۭتۍ، کیازِ یتھ جسمس سۭتۍ سیٖنے مبارک لگہِ ایمان کِس حالتس اندر، جہنم ہایس نہٕ پروردگار۔ پنُن کمر دیُتُن چر سیٖنے بیقینس حضرت رسول اکرمن صلی اللہ علیہ وسلم۔ بصدره النبي حين عرفه، ییٚلہِ پچھونُن محمد رسول اللہ صلی اللہ علیہ وسلم، پنُن سیٖنہٕ دیُتُن بڑٕ ٹائٹ اندازس اندر، یہِ حظ یہِ قسمت وول، یہِ حظ یہِ ظاہر ناوُک دیہٲتۍ، یہِ حظ یہِ بڑِ قسمت منٛز بجہِ بختہٕ واجنہِ ماجہِ ہُنٛد بختہٕ بوٚڑ پوترا۔ راوی فرماوان، انس بن مالک، أمۍ دیُت تیوٗتاہ چِرٕ پنُن کمر سیٖنے مبارکس، دوٚپنکھ، یُتھ موقع تہِ یی نہٕ ظاہرس زندگی منٛز زانٛہہ۔ آز آو مےٚ پانے پننِس سیٖنس سۭتۍ لاگنہِ محمد رسول اللہ صلی اللہ علیہ وسلم یقول، آلو کوٚر نبیو، فرمو نبیو، رحمتٕکۍ نبیَن دیُت آلو علیہ الصلوۃ والسلام، فرموکھ، من یشتری هذا العبد، اما کُس ہے ییٚمِس غلامس؟ کرٛیکھا دِژٕکھ مدیٖنہٕ کہِ بازرٕ منٛزٕ، أچھن پٮ۪ٹھ پنُن دستہِ مُبارک تھٲوِتھ فرمووکھ، "من یشتری ھذا العبد"، ؤنِو سا کُس ہیٚیہِ ییٚمِس غۄلامس، ؤنِو سا کُس ہیٚیہِ مٔلۍ ییٚمِس غۄلامس؟ فقال رجل، یا رسول اللہ صلی اللہ علیہ وسلم، أمۍ نفرن دیُت آلو، دوٚپُن، ہتہٕ حض مےٚ چھِ شکل تہِ کمٕے، مےٚ چھِ ژم تہِ کمزور، بہٕ چھُس کمزور ژمہِ ہُنٛد انسان، بہٕ چھُس قۄدرتی طور شہرین نِش کمزور شکلہِ ہُنٛد۔ دوٚپُن، اذن واللہ تجدنی کاسدا، مےٚ کٕنِتھ چھُو گاٹُک سودا کران یا رسول اللہ، مےٚ فروخت کٔرِتھ چھُو گاٹُک سودا کران۔ دٔپِتھ گوٚو، مےٚ کُس ہیٚیہِ مٔلۍ؟ اما مےٚ کُس لگہِ خریدار؟ اما مےٚ کُس بنایہِ پنُن غلام پتہٕ دی معقول قۭمتھ؟ بہٕ حض چھُس کمزور ژمہِ ہُنٛد یا رسول اللہ صلی اللہ علیہ وسلم۔ اے عرشہِ والہِ، ژٕ بنیٛاکھ أمِس غلام سُنٛد خریدار۔ سٲنۍ باش چھِ اَمہِ کھۄتہٕ واریاہ بدتر۔ اے عظمت والہِ رۄبہٕ، سٲنِس حالس پٮ۪ٹھ کر رحم۔ فقال النبی صلی اللہ علیہ وسلم، فرموس نبی اکرم صلی اللہ علیہ وسلم، لکن عند اللہ کاسد بکاسدین۔ یِتھۍ الفاظ مہ کڑ زبٲنۍ، مہ ون گاٹُک سودا چھُو یا رسول اللہ صلی اللہ علیہ وسلم، لکن عند اللہ لست بکاسدین، لیکن اللہ تعالیٰ ہس نِش چھُنہٕ چون سودا گاٹُک سودا۔ رۄبس نِش چھُنہٕ یہِ گاٹُک سودا۔ اے ظاہر، ژٕ چھُکھ کمزور ژمہِ ہُنٛد نوتوان، شہرین ہٕنٛدِ شکلہِ مقابل کمزور شکل، کم شکل۔ رٲوی فرمان، او قال انت عند اللہ غالین، یا فرموہس، ژےٚ چھے نہٕ پننہِ قۭمتٕچ پتہ۔ اے دیہاتس منٛز روزن والہِ، کمزور ژمہِ پٮ۪ٹھ پننہِ ندامتُک، نوتوٲنی پٮ۪ٹھ، پننہِ نوتوٲنی پٮ۪ٹھ، پنٕنۍ نوتوٲنی پٮ۪ٹھ اظہارِ نوتوٲنی کرن والہِ، پنُن پان کمزور زانن والہِ، ژےٚ نسا چھے پتہ، انت عند اللہ غالین، ژےٚ چھے نہٕ پتہ رۄبس نِش کیٛاہ چھُ چون قۭمتھ۔ عرض کوٚرُن، کُس حض قۭمتھ؟ فرموہس، کائنات کٮ۪ن بڑٮ۪ن بڑٮ۪ن انسانن کھۄتہٕ زیادٕ چونُے قۭمتھ۔ کیٛازِ مفسر انن یہِ آیت، ان اکرمکم عند اللہ اتقاکم۔ امہِ پتہٕ انن مفسرین کرامن منٛز، امام یہِ حض یہِ محدثینن منٛز امام ترمذی یہِ حدیث مبارک، ان اللہ لا ینظر الی صورکم ولکن ینظر الی، ولا الی صورکم ولکن ینظر الی قلوبکم۔ رۄبس کیٛاہ شکلہِ کرُن، رۄبس کیٛاہ ژمہِ کرُن، رۄبس کیٛاہ چٲنِس قدس کرُن، رۄبس کیٛاہ چٲنِس صحتس کرُن۔ رۄب نہ چھُ چٲنِس صوٗرتس وٕچھان، رۄب نہ چھُ چٲنِس جسمس وٕچھان۔ اے ظاہر ناو کہِ دیہاتی بایا، ژےٚ چھے اللہ تعالیٰ ہن کٔرمٕژ ایٖمانٕچ نعمت عطا۔ گوٚو مۄل چھُنہٕ نہ جماعتس، نہ اکثریتس، نہ طاقتس، نہ پاورس، نہ گاڑٮ۪ن، نہ پراپرٹی۔ ان اکرمکم عند اللہ اتقاکم۔ تقویٰ چھی تہٕ گاڑِ تہِ شوٗب، تقویٰ چھی تہٕ جماعتس تہِ شوٗب، تقویٰ چھی تہٕ قدس تہِ شوٗب، تقویٰ چھی تہٕ صحتس تہِ شوٗب۔ اگر خدا نخواستہ تقویٰ نِش دوٗر گوٚو، اگر خدا نخواستہ تمہِ وحیہِ کہِ معرفت نِش دوٗر گوٚو، اگر خدا نخواستہ پننِس ذاتس مقابل شریعت کم ٹوٹھ لوٚگُے، حضرت رب العالمینن چٲنۍ زندگی کٔرمٕژ تیٚلہِ ضایع تہٕ برباد۔ فرموس، ژےٚ منٛز چھُ تقویٰ، ژےٚ منٛز چھُ ادب و احترام نبیَس کرنُک۔ اے ظاہر ناو کہِ انسان، اے ظاہر ناو کہِ دیہاتی روزن والیا، ژےٚ چھُے ییٚمیُک تفسیر فکرِ توٚرمُت۔ ان الذین ینادونک من وراء الحجرات اکثرهم لا یعقلون۔ ژٕ چھُکھ نہٕ کم عقلن منٛز، ژٕ چھُکھ نہٕ نادانن منٛز، ژٕ چھُکھ نہٕ نبی سٕنٛدٮ۪ن بے ادبی کرن والٮ۪ن منٛز، ژٕ چھُکھ نبیَس توقیر و تعظیم کرن والٮ۪ن منٛز۔ چون مقام چھُ بلند تہٕ بالا۔ چون مقام چھُ بلند۔ بے شمار حدیث چھِ أنۍمٕتۍ امام ترمذیَن ییٚمہِ آیہِ کِس شرحس اندر۔ قال سمعت أبي بريدة يقول جاء سلمان الفارسي۔ راوی فرمان، مےٚ بوٗز ابی ابن بریدس نِش رضی اللہ تعالیٰ عنہ۔ یقول، امہِ پتہٕ کوٚرُن بیان، جاء، جب آئے یا آے حض، سلمان الفارسی الی رسول اللہ، سلمان الفارسی آے رضی اللہ تعالیٰ عنہ حضرت رسول اکرمن صلی اللہ تعالیٰ علیہ وسلمن حین قدم، تِمن قدمِ مبارکن برونٛٹھ کُن، المدینہ، مدینہ طیبہ اندر، بمائدۃ، امہِ پتہٕ بِچھووُن دسترخوان۔ مائدۃ گوٚو دسترخوان۔ علیہا رطب فوضعہا بین یدیہ۔ سلمان فارسی آو نبی اکرم صلی اللہ علیہ وسلمن برونٛٹھ کُن مدینہ طیبہ اندر۔ امہِ پتہٕ بِچھووُن دسترخوان، امہِ پتہٕ ترٛووُن دسترخوان۔ پیغمبر اکرم صلی اللہ علیہ وسلم ہن رویہِ مبارکٕکۍ سایڈٕ برونٛٹھ کُن، مگر مدینہ طیبہ منٛز، مدینہ طیبہ اندر۔ گوٚمُت مہربان اتھ شہرس پروردگار، رۄب واتنٲینو تۄہہِ سارنٕے، تہٕ مےٚ ناچیزس واتنٲیِن بار بار تۄہہِ سان۔ یعنی دٔپِتھ گوٚو، اللہ چھُ مہربان بہرے آن مدینس، رحمت پنٕنۍ سوزان سُہ رحمان مدینس۔ خیر البشر ییٚلہِ لاشریکن پان توٚتُے سوٗز، تھدِ شان توے شوٗبوُنٕے شایان مدینس۔ ان الذین ینادونک من وراء الحجرات۔ یہِ فارمولا چھےٚ وٕنکیٚس تہِ اپناوٕنۍ تٔمِس مُسلمانس یُس حٲضری تتٮ۪ن دِیہِ یا یُس عجمس اندر تہِ آسہِ، دۄنوٕنۍ صوٗرتن اندر چھس یہِ فارمولا۔ یہِ چھُ قرآن دِوان۔ راوی فرماوان، سلمان فارسی آو، مگر راوی چھُ حضرت عبداللہ بن بریدہ، ابو سہیل عبداللہ بن بریدہ، اُہُنٛد شمار چھُ گژھان کبار تابعین عظامن اندر۔ یہِ اوس تابعی حضرت ابو سہیل عبداللہ بن بریدہ رحمت اللہ علیہ، یہِ اوس تابعی بزرگ۔ کبار تابعین منٛز چھُ یِہُنٛد شمار۔ یہِ چھُ شاگرد رشید انس ابن مالک سُنٛد، جایہِ حضرت سمرہ بن جندب سُنٛد، عبداللہ بن عباس سُنٛد، عبداللہ بن مسعود سُنٛد رضی اللہ تعالیٰ عنہ۔ یِہُنٛد شاگرد چھُ حضرت عبداللہ بن بریدہ رضی اللہ تعالیٰ عنہ۔ یِمے کرن بیان۔ دپان ابو عبداللہ سلمان الفارسی رضی اللہ تعالیٰ عنہ، اکھ عظیم جلیل القدر صحابی تہِ تہٕ خادمن اندر تہِ حضرت پیغمبر کریمن۔ مفسرین کرام کرن بیان، واریاہ زیٖٹھ عمر لٔب حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ۔ سٲرٕے سیرت ہٮ۪کہٕ نہٕ بہٕ یِہٕنٛز پٔرِتھ، مےٚ چھُ کینٛہہ نۄقطہٕ کرُن امہِ منٛز عرض۔ 200 ؤری تام تہِ چھِ کینٛہہ اقوال آمٕتۍ، 130 ؤری تہِ چھِ کینٛہہ اقوالِ مبارک آمٕتۍ۔ یعنی طویل عمر لوٚب سلمان فارسی رضی اللہ تعالیٰ عنہ۔ مفسر یہِ حض یہِ محدثین کرام کرن شرح، دپان عقل مند آسنس سۭتۍ سۭتۍ بیدار مغز حضرت سلمان فارسیس، عبادت گزار تہٕ نہایت شریف النفس انسان، فارسُک روزن وول، اصفہان کِس علاقس فارس مجوسی آتش پرست حضرت سلمان الفارسی رضی اللہ تعالیٰ عنہ۔ مفسر کرن، محدث کرن بیان، دپان تلاش حق خٲطرٕ کوٚر واریاہ عمرِ ہُنٛد اکھ حصہٕ صرف سلمان فارسی۔ تلاش حق خٲطرٕ، تلاش حق خٲطرٕ عمرِ ہُنٛد اکھ بوٚڑ اکھ حصہٕ اکھ کوٚر صرف حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ حقُک تلاش کرنہٕ خٲطرٕ، حقُک تلاش کرنہٕ خٲطرٕ۔ حقٕچ تلٲشی ٲسۍزیو بنان، متلاشی۔ حق ٲسۍزیو تلاش کران۔ ایمان ٲسۍزیو تھاوان غیر متزلزل۔ میٲنِس ذاتس منٛز ہٮ۪کن کمزوری ٲسِتھ، مگر حقٕکۍ متلاشی ٲسۍزیو بنان، حق ٲسۍزیو ژھانڈان۔ ولا تلبسوا الحق بالباطل وتكتموا الحق وأنتم تعلمون۔ حق ٲسۍزیو ژھانڈان۔ اللہ تعالیٰ نے چھُ فہیم بنٲومٕتۍ، حقٕکۍ متلاشی، یِہوٚے چھُ اسوۂ صحاب۔ راوی فرماوان، دسترخوانہ بچھووُن۔ دسترخوانہ بچھوو حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ، علیہا، امہِ پتہٕ تھٲیِن اتھ پٮ۪ٹھ رطب فوضعہا بین یدیہ۔ اتھ دسترخوانس پٮ۪ٹھ تھٲیِن کینٛہہ تر و تازٕ کھٔزٕر گُچھِ جورا، تر و تازٕ کھٔزٕر اَڑسیرا تھووُن دسترخوانس۔ فقال، نبی اکرمن کُن چھُ اشارٕ، تِمو کوٚر حض بیان، یا سلمان ما ھذا؟ اے سلمان، یہِ کیٛاہ؟ یِم کھٔزٕر کیٛاہ؟ تحقیقات ورٲے ٲسۍ نہٕ تِم کھٮ۪وان۔ یی چھُ منہج صحاب، یی چھُ منہج سلف۔ ژٕ والہِ حض دۄیو دۄیو اتھو انشورنس پونٛسہٕ تہِ تہٕ سوٗدٕ پونٛسہٕ تہِ۔ منہج سلف چھُ یی۔ نعمت گٔے برونٛٹھ کنہِ دسترخوانس پٮ۪ٹھ کھڑا، مگر نبی رحمتو کوٚرُس بیان، فقال یا سلمان ما ھذا؟ اے سلمان، مےٚ وَن یہِ کیٛاہ؟ عقل چھےٚ دپان کھٔزٕرے اوس، عقل چھےٚ دپان دسترخوانے اوس، عقل چھِ دپان مدینے اوس، عقل چھےٚ دپان ہجرت کرنہٕ پتے ٲسۍ۔ اما یہِ کیٛاہ عقلہِ خلاف سوالا کوٚرمُت حضرت رسول اکرمو صلی اللہ علیہ وسلم؟ عقل چھِ دپان یہِ سوال گٔژھۍ نہٕ تِم کرٕنۍ۔ ما ھذا، یہِ کیٛاہ؟ یہ کیا ہے؟ تِم فرماینس، یہِ حض چھُے کھٔزٕر، ہُہ چھُ دسترخوان۔ ادٕ وۄنۍ یہِ آسہِ اجوا، ہُہ آسہِ بیٛاکھ۔ مگر فرموس، یا سلمان ما ھذا؟ اے سلمان، یہِ کیٛاہ؟ فقال، سلمان گوٚو بیان کران، رضی اللہ تعالیٰ عنہ، دوٚپُن، صدقۃ علیک وعلی اصحابک۔ یہِ حض چھُم صدقہٕ تۄہہِ کِژھ، بیٚیہِ تُہنٛدٮ۪ن صحابن کِژھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ ذرس ذرس لگہِ حساب۔ ایمان چھُنا یتھ چیٖزس پٮ۪ٹھ، فمن یعمل مثقال ذرۃ خیرا ومن یعمل مثقال ذرۃ شرا یرہ۔ ذرس برابرس تہِ لگہِ حساب رۄبہٕ سٕنٛدِ دربار۔ فرموس، فقال صدقۃ علیک، یہِ حض چھُ صدقہٕ تُہنٛدِ خٲطرٕ۔ وعلی اصحابک، بیٚیہِ تُہنٛدٮ۪ن صحابن کِژھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ چھُکھ پنُن پان کران برباد؟ کوٗشش چھُکھ کران دُنیہٕکۍ لُکھ گٔژھۍ مےٚ ونٕنۍ، أمِس چھُ سۄنہٕ سُنٛد کوٗپ، چٲنۍ پیشن گویی کٔر معراجس منٛز نبیَن صلی اللہ علیہ وسلم۔ چانہِ امہِ سۄنہٕ سٕنٛدِ کانپِچ پیشن گویی آیہِ برونٛٹھٕے کرنہٕ۔ کہیں ایسا نہ ہو، نبی کرِ مقدم در روزِ محشر، دپی ون سۄنہٕ سٕنٛز کٲم تھاون والہِ مولوی صٲبا، ون سۄنہٕ سٕنٛز کٲم، سۄنہٕ سُنٛد چونٛٹھ تھاون والیا، اما ژٕ کیٛاہ اوسُکھ بکان، ژٕ کیٛاہ اوسُکھ ونان، اما ژٕ کیٛاہ اوسُکھ کھٮ۪وان، ژٕ کیٛاہ اوسُکھ اپناوان؟ سۄنہٕ سُنٛد کوپا چھُے، جے جے کارا اوسُے چلان، ہو ہو کارا اوس چلان۔ اما یُتھ نہٕ مقدم گژھی در روزِ محشر، نبی کری خدایس نِش مقدم دٲیِر، یہِ حض گوٚو سُے اُمتی یُس مےٚ ہاونہٕ آیاو کتہِ تام۔ أمِس اوس سۄنہٕ سٕنٛز کوپ، مگر کھٮ۪وان اوس بدل۔ أمِس اوس سۄنہٕ سُنٛد کوپ، مگر بکان اوس بدل۔ فرمووُن، فقال صدقۃ علیک واصحابک، یہِ حض چھُ تۄہہِ کِژھ صدقہٕ تہٕ تُہنٛدٮ۪ن صحابن کِژھ صدقہٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ گژھِ نا شِکمس پٮ۪ٹھ کٔنۍ گنڈن وول نبی گوٚژھ نا امہِ پتہٕ کھیوٚن صلی اللہ علیہ وسلم۔ یے لولہٕ سان انیاو سلمان الفارسین۔ اگر تُہۍ گۄڈٕ، اگر یِہوٚے اکھ حدیث أسۍ سمجھو نا، ہماری زندگی بدل جائے گی۔ اما یہ وہ نبی سوال کر رہا ہے۔ صحابو دوٚپ اکھ اکھ کٔنۍ، نبیو تُلۍ جامے مبارک تھوٚد، فرمووُکھ، تۄہہِ چھو اکھ کٔنۍ بۄچھِ سۭتۍ گٔنڈِتھ۔ کائنات کِس نبیَس چھےٚ زٕ کَنہِ شِکمہِ مبارکس، زٕ کَنہِ گنڈن وول نبی چھُ سوال کران، گرٛش بۄچھِ سۭتۍ گرٛش یِنہٕ وٲلۍ صحابہٕ چھِ تاب کٔرِتھ۔ کائناتُک قائدِ اعظم چھُ کران سوال، ما ھذا یا سلمان؟ آسمان یِم کھٔزٕر کیٛاہ؟ فرمووُن، دوٚپُن، صدقۃ علیک و اصحابک، یہِ حض صدقہٕ تۄہہِ کِس تہٕ تُہنٛدٮ۪ن صحابن کِس، بۄچھِ ہتٮ۪ن صحابن کِس، پرژھنٮ۪ن صحابن کِس، مہاجر صحابن کِس، گرٕ ترٛاون والٮ۪ن صحابن کِس، تجارت ترٲیِتھ مٲلی طور اکنامکلی تنگ گژھن والٮ۪ن صحابن کِس، یہِ حض چھُ صدقہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ سلمان فارسی سُنٛد واقعہ چھُ مشہوٗر، میں یہ نہیں پڑھ سکتا، کیٛازِ؟ تۄہہِ آسہِ بوٗزمُت اسلافن نِش، اَڑیو آسہِ بوٗزمُت مُبارکی صٲبس نِش، اَڑیو آسہِ بوٗزمُت نوٗر صٲبس نِش، اللہ تعالیٰ کٔرِنکھ رحمت، کروٹ کروٹ شیہلٲینکھ، لر لر شیہلٲینکھ جنتس منٛز پروردگار۔ فقال ارفعها فإنها لا نأكل صدقة۔ صدقہٕ انن والیا، واپس تُل سا، صدقہٕ انن والیا، یہِ تُل سا واپس، ارفعها، تُل سا یہِ دسترخوان واپس، فإن لا نأكل صدقة، نہ چھُ صحابہٕ میٲنۍ صدقہٕ کھٮ۪وان، نہ چھُ صدقہٕ کھٮ۪وان محمد رسول اللہ۔ نبیَن کھیوٚو نہٕ صدقہٕ کینٛہہ، مگر أزیُک مُسلمان چھُ مسجد زکوٰۃ لاگان۔ أزیُک زیُٹھ چھُ مسجد زکوٰۃ، ہے پرواے نہ حض چھُنہٕ کینٛہہ، روز ژٕ مےٚ سۭتۍ، 10 لچھ رۄپیہِ دِمے صُبحس مسجد، تِم آسان زکوٰۃٕکۍ 10 لچھ، سُہ آسان زکوٰۃ۔ فرموس، تُل سا واپس لالا، اے مےٚ برونٛہہ کنہِ صدقہٕ تھاون والہِ، تُل سا واپس۔ سلمان الفارسی کران بیان، دپان، فاینلی ییٚلہِ بہٕ ہمو درمو منٛز درٛاس، عیسٲیت پٮ۪ٹھ نار پرستی، نار پرستی پٮ۪ٹھ آفتاب پرستی، آفتاب پرستی پٮ۪ٹھ تارک پرستی، تارک پرستی پٮ۪ٹھ بیاکھ پرستی، لاسٹس روٗد اکھ پادری اکھ، یسُنٛد بہٕ غلام اوسُس۔ ییٚلہِ یہِ مرنس قریب ووت، سلمان دپان رضی اللہ عنہ، یہِ اوس باقین پادرین نسبت نرم دل تہِ، خدا ترس تہِ، خۄدا زِ انصاف پرست تہِ، عادل انسان تہِ، مگر پادری تھا، عیسائی تھا۔ مےٚ کوٚر عرض، ہتہٕ حض، تُہۍ نیٖرِو ییٚمہِ دُنیا تہٕ مےٚ کیٛاہ بنہِ؟ فرموم، اے میانہِ غلام، عیسٲے عٲلِم مۄکلیاے، وۄنۍ چھُسے وصیت کران، وۄنۍ چھُ واتن وول اکھ عالما، اکھ معلم کائنات اکھ، وۄنۍ چھُ داعی ابراہیم واتن وول، سُہ واتہِ مدینہ طیبہ، پیغام داعی آخر الزمان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ میری صحبت سے نکلنے کے بعد کسی اور پادری کے پاس مت پھنس جانا، ڈائریکٹ کٔرزن تلاش حضرت سرور کائنات۔ دوٚپُن، ہتہٕ حض، اگر بہٕ تِم لبکھ، بہٕ کِتھ پٲٹھۍ پچھانکھ؟ فرموہس، مےٚ چھُ پوٚرمُت تورات تہٕ انجیلس منٛز، نبی آسہِ نہٕ صدقہٕ کھٮ۪نہٕ وول، نبی سٕنٛدۍ صحابہ آسن نہٕ صدقہٕ کھٮ۪وان۔ یہ امت کے امام ہوں گے، امام حسین صدقہ نہیں کھا سکتا، امام حسن صدقہ نہیں کھا سکتا، ابا بکر صدیق صدقہ نہیں کھا سکتا، نبی بذاتی صدقہ نہیں تناول کر سکتے۔ یہِ چھُ کائناتُک امام اعظم، امام الاولین والآخرین، امتس درس دِوان، امت کٮ۪ن امامن درس دِوان، امت کٮ۪ن سۄنہٕ سُنٛد کوپ تھاون والٮ۪ن واز خانن درس دِوان محمد رسول اللہ۔ ہتو سۄنہٕ سُنٛد کوپ تھاون والیا، مےٚ وَن تا صدقے کھیوت، یے ممٲنیت کٔر حضرت پیغمبر کریم صلی اللہ علیہ وسلم۔ یہ نبی کا ادب ہے، یہ نبی کو سمجھنے کا ایک اصول ہے۔ بہت سارے محاذ ہے اس کے۔ نبی سٕنٛدِس احترامس چھُ واریاہ محاذ۔ ہاں، یِمن محاذن منٛز چھُ یہِ تہِ اکھ ایتھنٹک محاذ۔ کیازِ؟ یتھ منٛز ییٚلہِ نہٕ صدقہٕ گژھِ کِہیٖنۍ، ییٚمہِ منٛز نیرِ حق، ییٚمہِ منٛز نیرِ پزر، یہِ آسہِ غٲرتہٕ وول، یہِ آسہِ بے خوف، یہِ آسہِ بے ڈر، أمِس آسہِ نہٕ بیٖم، یہِ آسہِ نہٕ کھوژان، یہِ آسہِ نہٕ شریعتس نٮ۪ٹھ تھاوان، یہِ آسہِ نہٕ سنتن اتھٕ تھاوان، یہِ آسہِ نہٕ سنتن مشکوک بناوان۔ کیازِ؟ اس کے اندر رزق حلال ہوگا، اس کی تربیت صحیح ہوتی ہوگی، اس کے ماں باپ نے اس کی اچھی اور خاصی تربیت کی ہوگی۔ گٔژھِو پٔرِو۔ پتہٕ کیٛازِ چھُ مولوی نٕے یوت پٮ۪وان جواب دیُن؟ گٔژھِو پٔرِو سورہ ناسُک تفسیٖر۔ اگر کٲنٛسہِ ضوٚرتھ آسہِ، بہٕ ونس ناو تہِ تمہِ تفسیٖرُک۔ کُل نچوڑ، 9-10 تفسیٖر علم چھُنہٕ مےٚ پرنہٕ پتہٕ آو مےٚ لبنہٕ۔ عقلہِ چھُ فطور تٔمۍ سٕے یِوان، ییٚمِس زندگی منٛز آسہِ شِکمس منٛز گوٚمُت رزق حرام۔ عقلہِ چھُ فطور تٔمۍ سٕے یِوان، ڈر چھُ تٔمۍ سٕے گژھان، خوف چھُ تٔمۍ سٕے آسان، کھوژان چھُ سُے، دہشت زدہ چھُ سُے آسان۔ ییٚمۍ سٕنٛدِس میادس منٛز واتان چھُ ڈُپلِکیٹ رِزق، زٕ نمبر غذا۔ سلمان فارسی رضی اللہ تعالیٰ عنہ کران بیان، بہٕ درٛاس أکِس قٲفلس سۭتۍ رلیاس، یہ مکہ جانے والا تھا، مگر مکہس منٛز روٗزِتھ دِژ أمۍ قٲفلن کرٛیک، ہے، اَسہِ چھُ غلام اکھ، أمِس غلامس کُس ہیٚیہِ مٔلۍ؟ اکھ یہودی گوٚو کھڑا، یہ مدینے کا رہنے والا تھا، اس نے مجھے خرید کر مدینہ طیبہ پہنچایا۔ مےٚ ییٚلہِ تمام آثار لبنہٕ آے، وۄنۍ ٲسٕم رہبری ہٕنٛز ضروٗرت، کر لبن محمد رسول اللہ صلی اللہ علیہ وسلم۔ کینٛہہ ٹایما کٔرتن لیٚکھ لیٚکھ، پننِس ایٖمانس چھُ گوٚد کران۔ یُس لیٚکھ کڑِ، تٔمِس چھُ ایٖمان چہِ ژادرِ اکھ گوٚد گژھان۔ اللہ تعالیٰ کٔرِن سانٮ۪ن سارنٕے پٔتمٮ۪ن گۄنہن معاف تہٕ مغفرت۔ کٔرتن۔ طاہرِ بٲٹۍ اگر صدقہٕ چھے، مےٚ وَن کھٮ۪وان کُس چھُ یارا؟ مےٚ کیٛازِ چھُ تُہۍ، بہٕ کیٛازِ چھُس شِکار گوٚمُت؟ اگر ترٛٮ۪ن دۄہن چھُ تعزیت، ژوٗرمہِ دۄہ چھُکھ صدقہٕ کران، مےٚ وَن لگہِ کس؟ مسجد ہٕنٛدِس امامس ہا؟ نہ، نہ۔ یہِ نَے چھُے نہٕ اصوٗلِ نبی صلی اللہ علیہ وسلم۔ یہِ چھُنہٕ اصوٗلِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کتہِ لگہِ امامس؟ امام نَے کھٮ۪تھٕے ہیٚکہِ۔ أمِس نَے چھِنہٕ عظمتِ نبی پَیی تیٚلہِ صلی اللہ علیہ وسلم۔ قال، راوی کران بیان۔ مگر اشارٕ چھُ سلمان فارسیس کُن رضی اللہ تعالیٰ عنہ۔ قال، راوی کران بیان، ابی بریدہ رضی اللہ عنہ۔ قال فرفعها فجاء الغد بمثله۔ راوی حدیث کران بیان، فرفعها، دسترخوان آو وۄتھنہٕ، دسترخوان آو واپس تُلنہٕ، دسترخوان آو واپس تُلنہٕ، ہتا ژٕے یوت چھُکھا، ہُہ مولوی صٲب تہِ کھٮ۪وان، یہِ مولوی صٲب تہِ کھٮ۪وان، ہُہ مولوی صٲب نے وَننہٕ یہِ، ہُہ مولوی صٲب نے یَتھن کارٕے کران، اما ژٕے یوت چھُکھا عٲلمس روٚنٛگ درٛامُت، مگر وٕچھ کیٛاہ چھُ، نۄشہِ چھُ راوی کران بیان۔ مگر یہِ چھُ تہِ کھٮ۪وان، ہُہ مولوی صٲب نے وَننہٕ یہِ، ہُہ مولوی صٲب نے یَتھن کارٕے کران، اما ژٕے یوت چھُکھا عٲلمس روٚنٛگ درٛامُت، مگر وٕچھ کیٛاہ چھُ، نہ چھےٚ چٲنۍ تہٕ میٲنۍ ذات حجت، حجت چھُ محمد رسول اللہ۔ قال اللہ پتہٕ قال رسول اللہ پتہٕ علیہ الصلوۃ والسلام پتہٕ قال الصحابہ۔ مولوی صٲب کُس گوٚو؟ مولوی صٲبٕنۍ ذات کۄس گٔے؟ یہِ ٲسۍ تن آمُت 14 یونیورسٹین پٔرِتھ۔ أمۍ سٕنٛز ذات چھَنہٕ حجت۔ حجت چھِ ترٛےٚ چیٖز۔ قرآن، اَمیُک شارح گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم، اَمہِ سُنتُک تہٕ قرآنُک، یہِ حظ یہِ اَتھ پٮ۪ٹھ عمل پیرا سپدن وٲلۍ، اَمِکۍ مُفسر گٔے حضرات صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین۔ راوی فرمان، فجاء غدا، راوی دپان، بیٚکہِ دۄہ آو بیٚیہِ یِہوٚے صاحب سلمان الفارسی رضی اللہ عنہ بمثلہ، دسترخوان ترٛووُن، اتھ تھٲیِن کھٔزٕر جورا پٮ۪ٹھ، فوضعہ بین یدی رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ تھٲیِن نبیَن برونٛٹھ کنہِ کھٔزٕر گُچھِ جورا۔ کھٔزٕر سیرا تھووُن۔ فقال۔ گرکیو خاندارو فقال۔ گرکہِ ذمہٕ دارا فقال۔ أکِس گرٕ واجنہِ ہٕنٛدۍ خاندارا فقال۔ آپ کو حکم مل رہا ہے فقال۔ کورٮ۪ن ہٕنٛدۍ مالیا فقال۔ مالکہِ زِٹھیا فقال۔ ژٕ ٲسۍ زِ سوال کران، اگر ژےٚ ماز چھُتھ نہٕ دۄہلہِ اوٚنمُت، ژیٖرۍ گٔے بتس پٮ۪ٹھ کۄکر بٲو کھڑا، ژٕ ؤنۍ زِ فقال۔ اگر ژےٚ چھُتھ نہٕ دارٮ۪ن پردٕ اوٚنمُت، دۄیہِ دُہۍ گوٚو پردٕ کھڑا، ژےٚ چھُے حُکُم، ژٕ ؤنۍ زِ فقال، ما ھذا، یہ کیا ہے؟ یہِ چھُنہ اصوٗل نبیو فرمومُت صلی اللہ علیہ وسلم۔ راوی فرماوان، ییٚلہِ پتھر تھٲیِکھ یِم کھٔزٕر، راوی فرماوان، فقال، نبی اکرم علیہ السلامو فرمو، ما ھذا یا سلمان؟ مےٚ فرمووُکھ، اے سلمان الفارسی رضی اللہ عنہ، ما ھذا، یہ کیا ہے؟ ما ھذا، یہ کیا ہے؟ یہ کہاں سے آیا؟ کس نیت سے آپ یہ لائے؟ اے تَلہٕ حظ وۄنۍ کیٛاہ پریشٲنی؟ تَلہٕ حظ رَٹ حلوٕ ڈَبہٕ۔ رَٹ حظ وۄنۍ کیٛاہ پریشٲنی چھِ؟ یہِ چھِ دَپان، مےٚ چھُ خۄداے سٕنٛدِ رضا خٲطرٕ۔ ژٕ دَپُس، ما ھذا، یہ کیا ہے؟ ما ھذا، بٕڈِ بَبَس وہرٕ وور ہے۔ ما ھذا، گُزریامتِس نیٚچوِس ییٚمی دۄہ گاڑِ چوٹھ آمُت، رۄب دِیِن ایکسیڈنٹو نِش نجات۔ ما ھذا چھُ منہجِ سلف، ما ھذا چھُ شریعتُک گنٛڈ، ما ھذا چھُ امہِ باغ ڈورُک گنٛڈ۔ اگر گنٛڈٕ روٚستُے باغ ڈور رٹو، یہ بھاگ سکتی ہے ہاتھ سے۔ پیچھے جب اس کو ایک، ییٚلہِ اتھ پٔتۍ کِنۍ گنٛڈٕ اکھ ترٛاوو، ییٚلہِ ییٚمہِ آیہِ تھپھ کروس، ہورٕ اگر زٕ تہِ لمن، کسی حد تک یہ باغ ڈور ہاتھ میں رہ سکتا ہے۔ یی فرمووُکھ، "ترکت فیکم امرین لن تضلوا ما تمسکتم بہما، کتاب اللہ و سنت رسول اللہ۔" کتاب اللہ چھُ اتھ رزِ گنٛڈ، سنت رسول اللہ چھُ اتھ رزِ گنٛڈ۔ اگر گنٛڈ ورٲے رز آسہِ، کھٔر کٔرِتھ ژَلی اَکی دَرٕ یی، بدعتی کھینچ سکتا ہے، مشرک کھینچ سکتا ہے، نفس پرست کھینچ سکتا ہے، نبی کا گستاخ اس رسی کو کھینچ سکتا ہے۔ ییٚمِس پنٕنۍ ذات ٹٲٹھ آسہِ گٔمٕژ، شکوک و شبہات کرِ معاشرس منٛز پٲدٕ، ہنٛگہٕ تہٕ منٛگہٕ کرِ کٲنٛسہِ ذلیل و خوار، لُکن ہٕنٛدٮ۪ن ذہنن منٛز ترٛایہِ شکوک و شبہات۔ ایسے بندے عائشہ کے زمانے سے لے کر آج تک موجود ہے، یہ قیامت کے صبح تک رہیں گے۔ ان سے ہوشیار رہنا ہی عقل مندی ہے، ان سے ہوشیار رہنا ہی دینداری ہے۔ ژٕ ٲسۍ کران سوال، "ما ھذا؟" یہ کیا ہے؟ یہ کہاں سے آیا؟ یہ کس نے لایا؟ کس پیسے سے آیا؟ پوچھ ابا بکر صدیق سے۔ ییٚلہِ ماز وٕچھُن گرس اندر، دوٚپُن، ییٖژ ییٖژ رژھِ یِن جمع کرنہٕ پتہٕ، أکِس رٮ۪تس بچاو تیوٗتاہ۔ تمہِ وظیفہٕ اندرٕ یُس ژےٚ اسلٲمی مملکت اوسُے دِوان، تتھ حض اوٚنُے ماز، اے ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ دوٚپنکھ، تیٚلہِ گٔے ییٖژ ہن کرناوٕنۍ تنخواہس کم۔ تیٚلہِ گٔے ییٖژ ہن کرناوٕنۍ۔ ییٚلہِ گُزارٕ مےٚ ہۄتھ پٮ۪ٹھ بنان چھُ، اگر یہِ آنہٕ درہم، دینار و ریال یا باقٕے کینٛہہ رۄپے بچے، یہِ کرناو بہٕ پانس رایتہٕ کہِ تنخواہ منٛزٕ۔ کٹن ہٕنٛدۍ کٹھ چھِ وسان بۄن۔ گۄشتابن تہٕ گاڈن چھُنہٕ حساب۔ کھۄژنٕے چھِنہٕ أسۍ کھٮ۪نس، یہِ ما چھُ صدقہٕ؟ کھۄژٕنۍ چھِنہٕ أسۍ کھٮ۪وان، کھۄژنس یہِ ما چھےٚ زکات؟ کھۄژٕنۍ چھِنہٕ أسۍ گاڑِ بنگلہٕ بناونس، خبر یہِ ما چھُ زکات؟ مےٚ دیٖزیو معٲفی، میں کسی کی طرف نہیں انگلی اٹھا رہا ہوں، فیصلہ آپ خود کرو۔ فرموس، "ما ھذا یا سلمان؟" اے سلمان، یہِ کیٛاہ اوٚنُتھ؟ فقال، "ھدیۃ لک۔" فقال رسول اللہ، دوٚپُن، یہِ حض چھُ ہدیہ، یہِ حض چھُ تحفہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ فقال رسول اللہ لأصحابہ، ابسطوا، ثم نظر إلى الخاتم على ظهر رسول الله۔ راوی فرماوان، نبیو کوٚر حکم، نبیو کوٚر بیان صلی اللہ علیہ وسلم پننٮ۪ن صحابن، فرموہکھ، ابسطوا، اے میانیو صحابو، دسترخوان بچھاؤ، اس دسترخوان کو بچھاؤ۔ ترٲیِو دسترخوان۔ دٔپِتھ گوٚو، کٔرِو تناول، تحفہٕ، صدقہٕ نہ، تحفہٕ، تحفہٕ کٔرِو تناول۔ ثم نظر إلى الخاتم، گۄڈنِچ کہوچ منٛز گوٚو کامیاب حضرت سلمان الفارسی۔ گۄڈٕ کٔر نہٕ أمۍ کہوٹ، یہِ چھا تہجد پران، یہِ چھا تراویح پران، یہِ چھا حج کران، حجس متعلق کیا احکام؟ نہ، نہ، نہ۔ یہ بنیادی نقطہ ہے، اس پہ بنیاد ہے، اس میں حلال آیا، اتھٕ تُلنس شوٗب، میادس منٛز حلال، ٲس کِس منٛگنس شوٗب، میادس منٛز حلال، پتہٕ چھُ امہِ پتہٕ صحتس تہِ شوٗب، میادس منٛز چھُ حلال، امہِ پتہٕ چھُ دۄیہِ خٲر کرنس تہِ قبوٗل کران پروردگار کریم۔ اس لیے جو بڑٕ ہٮ۪س کران، بڑٕ ہٮ۪س کران۔ ترٲیُکھ تِم امام، یِم بے لگام گٔمٕتۍ چھِ، یِمن پنٕنۍ ذات ٹٲٹھ گٔمٕژ چھےٚ۔ چھوڑو ان کو اپنے حال پر۔ یہ ابو داؤد کے حوالے سے آیا ہے، ان کو پھر اپنے حال پہ چھوڑ دو، مت دیکھو ان کو۔ یِم نہٕ زکاتس، مسجد ہٕنٛدِس صدقس، صدقے میتس تمیٖزٕے چھِ کران، چھوڑو ان کو، ان کو اپنے حال پہ چھوڑ دو آپ۔ یِم نہٕ تمیٖز چھِ کران وراثت ہڑپ کرنس، یِم نہٕ تمیٖز چھِ کران نانہِ کیٛاہ واتہِ، کورِ کیٛاہ واتہِ، بیٚنہِ کیٛاہ واتہِ، باپتھٕرا پۄپھِ کیٛاہ واتہِ، یِم نہٕ یہِ تمیٖز ہٮ۪کن کٔرِتھ، وہ کیا اس قوم کو دے سکتے ہیں؟ یُس نہٕ پِتُر بوے ہڑپ کٔرمٕتِس پننِس پِترِس بٲے سٕنٛدِس وراثتس وٕچھان چھُ کہِ لگاو کورٹس منٛز کیس، لگاو ہائی کورٹس منٛز، لگاو سب ججس نِش، وقت ضایع کرنہٕ خٲطرٕ، تنگ اننہٕ خٲطرٕ، یُس پِتُر نہٕ باپتھٕرس، یتیٖم باپتھٕرس ہڑپ کرنس کینٛہہ چھُ وٕچھان۔ مےٚ وَن، امہِ پتہٕ کُس شریعتُک نۄقطہ چھُ ییٚتٮ۪ن أمِس کھڑا کٔرِتھ فیٖتہٕ لاگہِ شریعت؟ امہِ پتہٕ لاگی نہٕ أمِس شریعت فیٖتہٕ۔ کیازِ؟ اکھ چپہٕ ستن زٔمیٖنن ہٕنٛدِس وزنس برابر گردنہِ منٛز نٲلۍ۔ کامیاب گوٚو سلمان الفارسی، یعنی صدقہٕ نسا کھیٚیی اے سلمان، محمد رسول اللہ صلی اللہ علیہ وسلم۔ صدقُک کہوٹ پوٗرٕ کرنہٕ پتہٕ تناول لوگ کرُن نبی اکرمو علیہ الصلوۃ والسلامو، ثم نظر الی الخاتم علی ظہر رسول اللہ فآمن به۔ راوی فرماوان، نبی علیہ السلام چھِ تناول کران، سلمان الفارسی چھُ کران طواف۔ سلمان فارسی چھُ کران نبیس طواف۔ سلمان فارسی چھُ پوپرِنۍ گتھ کران۔ سلمان الفارسی چھُ کُنہِ ساتہٕ یِوان روے مبارک سایڈٕ، کُنہِ ساتہٕ شانَے مبارکو سایڈٕ، مگر یہِ چھُ کھوژان شک گوٚژھ نہٕ گژھُن حضرت رسول کریمس صلی اللہ علیہ وسلم۔ یہِ چھُ دوٚیِم نِشٲنی تلاش کران، یہِ چھُ دوٚیِم علامت تلاش کران۔ حق کا متلاشی دیکھو، ییٚمِس حق آسہِ ژھانٛڈُن، سُہ روزِ حقس پتہٕ پتہٕ۔ اگر تٔمۍ سٕنٛدِس ذاتس مسمار تہِ گژھِ، اگر تٔمۍ سٕنٛز ذات شکار تہِ گژھِ، اگر تٔمۍ سٕنٛز ذات تہہِ تیگ تہِ گژھِ، اگر تٔمۍ سٕنٛز ذات ذلیل تہِ گژھِ وقتی طور، سُہ دپہِ نہ حظ، حق ہے یہ، حق ہے یہ، میں نے ٹھیک کہا ہے، اس نے ٹھیک کہا ہے، میں نے غلط کیا تھا، میں نے غلط کہا تھا، حق یہی ہے، سچ یہی ہے، سچائی یہی ہے، منہج یہی ہے، اصول یہی ہے۔ سُہ کرِ نہٕ پننِس ذاتس سۭتۍ نبی سٕنٛدِ سُنت کھۄتہٕ زیادٕ محبت۔ سلمان فارسی چھُ پوپرِنۍ گتھ کران حضرت رسول اکرمن صلی اللہ علیہ وسلمن۔ نظرِ گٔیَس پُشتِ مُبارک۔ ییٚتٮ۪ن چھُ لفظ پُشتِ مُبارک ترجمہٕ نگارو کوٚرمُت، مگر ظہر چھِ ونان پُشتس، یتھ گردنہِ ہٕنٛدِس ٲخری حصہٕ کِس منٛز باغ کِس حصس، یعنی شانَے مُبارکن دۄن درمیان۔ نظرہ دِژٕن، نظرہ دِژٕن۔ دوٚپُن، بہٕ حظ چھُسے مۄہرِ نبوت ژھانٛڈان، یا رسول اللہ۔ بہٕ حظ دوٚیِم علامت ژھانٛڈان، یتھ علامت وٕچھنہٕ پتہٕ بنہٕ ایمان خدایس تہٕ خاتم النبیینس، یا رسول اللہ۔ مختلف اقوال دٔپِتھ گوٚو، ابھرتا ہوا گوشت کا ایک ٹکڑا، ابھرتا ہوا گوشت کا ایک ٹکڑا، یا کبوتر کے انڈے کی طرح گوشت کا ایک لتھڑا، خوبصورت گوشت کا ایک ٹکڑا، شانَے مبارکن درمیان۔ امی زیارت کرنہٕ پتہٕ چھُ سلمان الفارسی فآمن به، ایمان انان، پٔزۍ پٲٹھۍ حظ چھُو خاتم النبیین یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚتہِ چھُ واریاہن شک، ییٚتہِ چھُ واریاہن شک۔ اڑٮ۪ن گوٚو خواجہ ہندن نبی، ہاں، اڑٮ۪ن گوٚو بہائی اللہ ایرانی، اڑٮ۪ن گوٚو مرزا قادیانی، اڑٮ۪ن گوٚو اسود عنسی، اڑٮ۪ن گوٚو مسلمہ بن کذاب۔ خاتم النبیین محمد رسول اللہ، اس کے بعد کوئی نبی نہیں، نہ جلی ہے نہ ظلی۔ اگر کوئی دعویٰ نبوت کرے گا اشارتاً تہٕ کنایتاً، وقت کہِ مبلغا، اگر چٲنِس میادس منٛز حلال آسہِ ووتمُت، امہِ ساتہٕ نیرکھ ژٕ برملا پٲٹھۍ وننہِ، ہذا کذاب۔ یہِ حظ چھُ نبیو کوٚرمُت بیان، کذابون ثلاثون دجالون، لۄکٕٹۍ لۄکٕٹۍ کذاب نیرن، 30 کرن دعویٰ یہِ نبوت، تِمن پتہٕ کنہِ تہِ آسن کذاب نبی، تِمن پتہٕ کنہِ تہِ آسن کذاب انسان۔ امہِ ساتہٕ ٲسۍ برملا پٲٹھۍ مٲدان نیٖرِتھ ونان، ان الذین ینادونک من وراء الحجرات اکثرہم لا یعقلون۔ نبی کی عظمت کو سمجھتے ہوئے کٔرۍ زِ تِم سٲری دروازٕ بنٛد۔ یپٲرۍ اشارتن تہٕ کنایتن نبوتس ڈاکہٕ یِیہِ ترٛاونہٕ، تیٚلہِ چھُکھ عقلہِ والٮ۪ن منٛز گٔنٛزراوان چھُے پروردگار۔ اگر ژےٚ امہِ ساتہٕ کوٚرُتھ نہٕ دفاعِ ختم نبوت یا دفاعِ صحابہ، دفاعِ صحابہ گوٚو یِم تِمو متواتر روایتہٕ اسہِ تانۍ واتنایہِ، متواتر حدیث اسہِ تانۍ واتنٲے۔ اگر ژےٚ اتھ ووٚنُتھ متنازعہ، خیانت کٔرٕتھ نبی سٕنٛدٮ۪ن ارشادن، اگر یِم امہِ ساتہٕ شکار بنٲوتھکھ، خیانت کٔر تیٚلہِ مےٚ تہٕ ژےٚ حضرت نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس تتھ اسوہ حسنس، یتھ پتہٕ کنہِ عمرِ ہُنٛد اکھ عرصہ، اکھ طویل طویل پیریڈ اکھ ضایع کوٚر حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ۔ یہِ چھُ امہِ ساتہٕ یہوٗدۍ سُنٛد غلام۔ وۄنۍ چھُ یہوٗدِس نِش پان بچاوُن۔ إن الذين ينادونك من وراء الحجرات، یِم تۄہہِ حجرے مبارکس نیٚبرٕ کنہِ آلو آلو یِم لوٗکھ تۄہہِ یا رسول اللہ آلو دِوان چھِ حجراتِ شریفو نیٚبرۍ کِنۍ، تِمو أنٛدرٕ چھِ واریاہ لوٗکھ بے عقل تہٕ نادان، یِمن نہ حظ چھِ تتھ کلائمکسس پٮ۪ٹھ عقلہِ ہُنٛد معیار، یِم ہیٚکن نہٕ وُنہِ سمجھِتھ، یِم حظ چھِ نیو، یعنی نیو مسلم، یِم حظ چھِ نوزٲیِد مسلم۔ مگر بہتر اوسُکھ، ولو أنهم صبروا، یِم کرِہن تیوٗت کال صبرٕے، حتى تخرج إليهم، یوٚتام تُہی نیرِہِو، تشریف أنِہِو، لكان خيرا لهم، تُہۍ أنِو یِمن نِش تشریف، سُہ اوس یِہنٛدِ خٲطرٕ بہتر۔ بہتر گوٚو، أسۍ گژھو شریعتس برونٛٹھ کُن، أسۍ کرو حقُک تلاش احسن طریٖقس منٛز، بیٚیہِ سنبھالو پنُن پان تہِ، امہِ پتہٕ سنبھالون دیٖن تہِ، یعنی دٔپِتھ گوٚو دفاع کرو دیٖنس، قرآن و سنتس۔ یہِ حظ یہِ سوٗنٛچِتھ سمجھِتھ آسو کھٮ۪وان، چٮ۪وان، وۄتھان، بیٚہان، تُلان، ترٛاوان۔